تٔمِس کورِ کیٛاہ وَنہِ یۄس گۄناہ کرنہِ درٛاے؟ تٔمِس مردس کیٛاہ وَنہِ یُس گۄناہ کرنہِ درٛاو؟ تِمن مردن کیٛاہ وَنہِ یِم خانٛدرٕ پتہٕ تہِ گٔے وٲران، یِمو پننٮ۪ن خاندارنٮ۪ن دھوکہٕ دیُت، یِمو پننٮ۪ن بچن دھوکہٕ دیُت، یِمو پننٮ۪ن ہمساین رشتہٕ دارن دھوکہٕ دیُت، خانٛدر کٔرِتھ گوٚو بیٚیِس غٲر محرم خاتوٗنہِ کُن، اما پنٕنۍ خاندارِنۍ ترٛٲوٕن أتی، پنٕنۍ گرٕ واجٮ۪نۍ ترٛٲوٕن أتی۔ أمِس لڑکی کیٛاہ بنہِ، ییٚمِس خداین پنُن حق دیُت، ییٚمِس ربن پنُن حق سوٗز؟ أمِس خاتوٗنہِ کتھ چھُ غٲر مردن سۭتۍ پنُن خلط ملط کرُن؟ اللہ اکبر۔ غٲر تعلقات تھاوٕنۍ، اللہ اکبر۔ اتھے منع کوٚر خداین، اتھے منع کوٚر رسول خداین۔ تِمن مردن کیٛاہ ونہٕ، تِمن خاتوٗنن کیٛاہ ونہٕ، یِمو نہٕ پننِس خاندار سٕنٛدِ عزتُک سوٗنٛچ، یِمو نہٕ پننِس خاندار سٕنٛدِ وقارُک سوٗنٛچ، ییٚمۍ پننِس خاندارس ٹارچر کوٚر، ییٚمۍ پننِس خاندارس بُربل ووٚن، ییٚمۍ پننِس خاندارس بے حیٲیی کٔر۔ اللہ اللہ، ہتا میانہِ جوان، میٲنۍ بیٚنہِ، نانا تاجدار علیہ الصلوۃ والسلامس نِش آے، اوٗنٹ آیہِ، یِمو ترٛٲے سجدٕ جناب نبی تاجدارس، پایہِ نازن تل کنہِ۔ صحابہ چھِ وٕچھان، اوٗنٹ چھُ سجدٕ کران نبی پاکس، اوٗنٹو ترٛٲے پنٕنۍ سر نبی پاکس برونٛٹھ کنہِ۔ صحابو کوٚر عرض، ٹاٹھہِ نبی، یِم حض گٔے اوٗنٹ۔ یِم گٔے، یِمن چھُنہٕ عقل کانٛہہ چیٖزٕے چھکھ نہٕ، مگر تیٚلہِ تہِ ترٛوو یِمو چانٮ۪ن پایہِ نازن تل کنہِ کیٛاہ؟ سجدٕ۔ اے نبی، أسے چھِ چٲنۍ غلام۔ اے نبی، أسے چھِ چٲنۍ داغدار۔ یا رسول اللہ، أسے چھِ چٲنۍ پیروکار۔ یِمن اوٗنٹن ہٕنٛدِ کھۄتہٕ زیادٕ چھُ اسہِ حق بنان، أسۍ کروے ژےٚ سجدٕ۔ اوٗنٹن ہٕنٛدِ کھۄتہٕ چھُ حق بنان۔ کمو کوٚر عرض؟ صحابیو۔ کٔمِس کوٚرُکھ؟ تاجدارن فرمونکھ، اے میانیو صحابو، خدایس ورٲے بیٚیہِ کٲنٛسہِ سجدٕ کرُن چھُنہٕ جٲیز۔ حرام کوٚر جناب محمد رسول اللہ۔ دوٚپنس، خدایس ورٲے بیٚیہِ کٲنٛسہِ سجدٕ کرُن چھُ حرام، ناجٲیز۔ ہاں، اگر بہٕ سجدٕ کرنُک حکم دِمہٕ ہا، تیٚلہِ دِمہٕ ہا خاندارنٮ۪ن حکم، تیٚلہِ دِمہٕ ہا گرٕ واجنٮ۪ن حکم، تِم کرن پننٮ۪ن خاندارن سجدٕ۔ ٹاٹھہِ نبی، کیازِ؟ دوٚپُن، خاندار سُنٛد مقام چھُ واریاہ تھوٚد۔ خاندار سُنٛد وقار چھُ۔ یِم بیٚنہِ میانہِ چھِ آمژٕ وعظ بوزنہِ، یِم ماجہِ چھِ آمژٕ وعظ بوزنہِ، خاتوٗن چھِ آمژٕ وعظ بوزنہِ۔ بوٗزِو، بوٗزِو، بوزُن چھُنہٕ غلط، بوٗزِو۔ مگر بوٗزِتھ کٔرِو یِمن کتھن پٮ۪ٹھ کیٛاہ؟ عمل۔ بوز، ژےٚ کوتاہ چھُے حق پننِس خاندار سُنٛد۔ تاجدارن فرمو، اگر خاتوٗن دپہِ کالہٕ بہٕ تھاوٕ نفلی روزٕ۔ کیٛاہ تھاو؟ نفلی روزٕ۔ اکھ گٔے فرض، تِم نہٕ کینٛہہ، تِم چھِ تھاونہِ۔ بیٛاکھ گٔے نفل روزٕ، جیسے ماہِ صفرٕچ روزٕ، جیسے ماہِ محرم چہِ روزٕ، ماہِ ذی الحجہ روزٕ۔ اگر یہِ میٲنۍ بیٚنہِ وَنہِ کالہٕ بہٕ روزٕ روزدار، نفلی روزٕ تھاونہٕ خٲطرٕ چھُ أمِس گۄڈٕ اجازت ہیوٚن پننِس خاندارس۔ عبادت کٔمۍ سٕنٛز چھَس کرٕنۍ؟ روزٕ کٔمۍ سٕنٛز چھَس دَرنہِ؟ کٔمۍ سٕنٛدِ خٲطرٕ؟ رب چھُس دپان، یِمن نفلی روزن ہٕنٛدِ خٲطرٕ چھُ یہِ اجازت گۄڈٕ ہیوٚن کٔمِس؟ اگر خاندار ژےٚ اجازت دی میٲنۍ بیٚنہِ نفلی روزٕ درنس، تیٚلہِ ہٮ۪ککھ دٔرِتھ۔ اگر خاندار ونی کینٛہہ چھُنہٕ بیوٚن، ژٕ ہٮ۪ککھ نہٕ روزدر بِہتھٕے، ژٕ ہٮ۪ککھ نہٕ نفلی روزٕ دٔرتھٕے۔ کیازِ اتٮ۪تھ چھُ مقام کران خدا بیان کٔمۍ سُنٛد؟ مردٕ سُنٛد، مردٕ سُنٛد۔ اتٮ۪تھ چھُ وقار کران بیان مردٕ سُنٛد۔ اتٮ۪تھ چھُ اللہ تعالیٰ سُنٛد نبی کران شان بیان کٔمۍ سُنٛد؟ مردٕ سُنٛد۔ وۄنۍ کیٛاہ کوٚر تاجدارن بیان؟ دوٚپُن، اگر بہٕ سجدٕ کرنُک اجازت دِمہٕ ہا، تیٚلہِ اوس خاندارنہِ کرُن سجدٕ کٔمِس؟ یوٗت چھُ وقار۔ ییٚمۍ وۄنۍ خاندار سٕے وُہ وُہ کٔڑ، ییٚمۍ وۄنۍ خاندار سٕے بُرٕ ووٚن، ییٚمۍ وۄنۍ خاندارٕے منٛدچھو، ییٚمۍ وۄنۍ خاندار سٕنٛدی عٲب نٮ۪بر کٔڑۍ۔ اللہ تعالیٰ فرماوان، "هن لباس لكم وأنتم لباس لهن۔" مرد چھُ لباس خاتوٗن، خاتوٗن چھِ لباس مرد سُنٛد۔ لباسٕچ کٲم چھِ آسان عٲب کرٕنۍ غٲب۔ چھِنا؟ لباسٕچ کٲم چھِ آسان عٲب کرٕنۍ غٲب۔ لباسٕچ کٲم چھَنہٕ آسان عٲب نٔنۍ کڑٕنۍ۔ ہاے ہاے ہاے۔ أمِس خاتوٗن چھُ عزت کرُن کٔمِس؟ حضرت عائشہ رضی اللہ عنہا۔ کۄس حضرت؟ أمۍ کوٚر عرض نبی تاجدار علیہ السلام، دوٚپُن، "میرے نبی، مجھے بتلا دیجیے۔" عائشہ، کیا بات ہے، کیا کلام کرنا چاہتی ہو؟ میرے نبی سے عائشہ نے عرض کی، اے میرے نبی، مجھے یہ بتا دیجیے، عورتوں کو دنیا میں سب سے زیادہ حق کس کا ہے؟ عورتوں کو دنیا میں سب سے زیادہ حق کس کا ہے؟ میرے نبی نے فرمایا، عائشہ، عورتوں کو دنیا میں سب سے زیادہ حق اپنے شوہر کا ہے۔ اپنے شوہر کا ہے۔ اسی عائشہ نے عرض کی، آقا، مجھے بتلا دیجیے، مردوں کو دنیا میں سب سے زیادہ حق کس کا ہے؟ میرے نبی نے فرمایا، مردوں کو دنیا میں سب سے زیادہ حق اپنے والدین کا ہے۔ شادی کے بعد بھی اور شادی سے پہلے بھی مرد کو سب سے زیادہ حق اپنے والدین کا ہے۔ تو کیا چھُکھ دِوان؟ تو میانیو عزیزو، میانیو جوانو، میانیو بزرگو تو دوستو، علمدار ملک کشمیر رحمت اللہ علیہ یِہوٚے فرمان، 10 بٲژ پٲلِم سۭتۍ کانٛہہ نہٕ لوٚگمو، نہ کَے کوٚٹمو حقس نِش پان۔ اسہِ کٔر دُنیاہس منٛز زیادٕ ترجیح، زیادٕ محبت پننٮ۪ن اولادن سۭتۍ۔ دُنیاہس منٛز کوٚر اسہِ زیادٕ محبت کمن؟ اولادن سۭتۍ۔ لیکن خدا ونان، اولادوں کے ساتھ زیادہ محبت نہ کرو، نہ کرو۔ اولادن سۭتۍ کر محبت حدس منٛز، لمٹس منٛز۔ کیوں؟ دوٚپُن، خبر یہِ اولاد ما کرنایی کُنہِ ساتہٕ ژوٗر، یہِ اولاد ما چاونایی، کٕننایی کُنہِ ساتہٕ شراب، کیونکہ انسان اولاد کے لیے تو سب کچھ کرتا ہے، اس لیے زیادہ محبت اولادوں سے نہ کیا کرو۔ تیٚلہِ کیٛاہ حض کرو میانہِ نبی علیہ السلام، میانہِ رب، تیٚلہِ کیٛاہ کرو؟ دوٚپُن، اگر محبت کرنی ہی ہے تو اپنے والدین کے ساتھ محبت کرو، کیونکہ میرے نبی نے فرمایا، الجنۃ تحت اقدام الامہات، ماؤں کے قدموں کے تلے جنت ہے۔